جس پڑھنے سے صاحب نہ ملے وہ پڑھنا ہے اور حدیث پاکس من چھو ان من العلم جہلا واریہ علم چھو تم ام انسانس من جہالت پود کرن چھ حالانکہ علمک ناوی گو اس انسانس نے جہالت دور کہہ رہے مگر یہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم ادیا کر و ان من العلم جہلا واریہ علم چھو انسانس اندر انج گوٹ آنن چھ نوچک لکمت علم خاص چھو یہ کہ تمیوک اثر چھو یہ یمس اندر علم یہ تمس گشن گڈنت پنی آب ان بوز میں حضرت مفتی محمود صاحب علیہ رحم سے تشریح کرن ان گٹ کمرس من زول چونگ گڈنت کری روشن ات کمرس وشن وول وچ ات کمرس من کیا اچ زرن زال اچ گگڑ مینگنی اچ گگڑ اول بنیمت اچ باقی کوڑا کرکٹ جمع گومت سونگ گو روشن ام ون یت کمرس مز کیا اس صفائی ہن ضرورت حضرت اس فرماون علم چھ نور یل یہ کانس ہندس دلس مز یی گڈنت ون چاندر کم آب کم کوتہ لہذا کر ث کوشش یم آب گژھ مے نش دور گژھن۔